کتاب اکھ چھِ، تتھ چھُ ناو سیر اعلام النبلاء۔ لیکھن وول چھُ علامہ ذہبی رحمۃ اللہ علیہ۔ تتھ منٛز چھُ تِمو واقعہ نقل کوٚرمُت۔ دپان، اکہِ دۄہ اوس مدیٖنہٕ چہِ گلی کِنۍ پکان جنتُک شہزادٕ حضرت حسین رضی اللہ تعالیٰ عنہ۔ اور یِمن یُس نعلینِ مبارک لٲگِتھ اوس، اتھ ٲس گرد بیٖٹھمٕژ۔ ییٚلہِ یِم پکان چھِ مدیٖنہٕ چہِ گلی منٛز، أتھۍ اثناہس منٛز چھُ اورٕ اتھ گلی پکان سیدنا حضرت ابو ہریرہ رضی اللہ تعالیٰ۔ ییٚلہِ تِمن نظر پیٚیہِ یِہنٛدِس اتھ نعلینِ پاکس کُن، یہِ وٕچھُکھ گرد آلوٗدہ، یُس یِمن ردایہِ مبارک شانہ مبارکن پٮ۪ٹھ ٲس، یہِ وٲج یِمو بۄن اور اتھ نعلینِ پاکس چھِ یہِ گرد صاف کران۔ حضرت حسین رضی اللہ تعالیٰ عنہ تہِ درٛاے، سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ تہِ درٛاے۔ یِم أمِس سۭتۍ ٲسۍ سٲتھی حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہس، یِم چھِ عرض کران، یا ابا ہریرہ رضی اللہ تعالیٰ عنہ، حضرت، ہُہ اوس بوٗٹ کٲشِر پٲٹھۍ، اتھ ٲس گرد لٲجمٕژ، تۄہہِ نہ حض اوسوٕ نہٕ یہِ پننہِ امہِ ردایہِ مبارکہٕ سۭتۍ صاف کرُن؟ یہِ کیٛاہ ماجرا؟ یہِ کیٛاہ وجہ؟ حضرتو فرموو، تۄہہِ چھو نہٕ پتہ یہِ کُس چھُ؟ تۄہہِ چھو نہٕ پتہ یہِ کُس جنتُک شہزادٕ اوس؟ اور یِم پایے نازنیٖن کم ٲسۍ، یِمن اوس شانہ مبارکن پٮ۪ٹھ سوار کران حضرت رسول اکرم۔ اور میون دل کتہِ کرِ ہا برداشت یِمن پایے نازنیٖنن حضرت رسول اکرم صلی اللہ علیہ وسلم اتھ شانہ مبارکن پٮ۪ٹھ سوار اوس کران، تتھ آسہِ گرد لٲرِتھ۔ اور کتاب اکھ چھِ، تتھ چھُ ناو الاستیعاب، تتھ منٛز چھُ واقعہ لیکھِتھ۔ دپان، اکہِ دۄہ آو حضرت عبداللہ بن حسن بن حسین بن علی رحمۃ اللہ علیہ، یہِ تہِ اوس اہلِ بیتو منٛز۔ یہِ آو در خدمت سیدنا عمر بن عبدالعزیز رحمۃ اللہ علیہ۔ ییٚلہِ یِمو دروازس پٮ۪ٹھ یِم وٕچھ، حضرت عمر بن عبدالعزیز رحمۃ اللہ علیہ چھِ یِمن فرماوان، دپان چھُکھ، تُہۍ ٲسۍزیو نہٕ میٲنِس دروازس پٮ۪ٹھ یِوان۔ تِمن گوٚو غلط شک، شاید یِم چھِنہٕ یژھان مےٚ سۭتۍ کلام کرُن۔ تِمو دوٚپ، حضرت، کیازِ؟ کیٛاہ دٔلیٖل؟ وجہ کیٛاہ؟ یِمو دوٚپُکھ واپس، دوٚپنکھ، مےٚ چھُ حیا یِوان کہِ تُہۍ ٲسِو میٲنِس دروازس پٮ۪ٹھ کھڑا۔ ییٚمہِ وِزِ تہِ تۄہہِ حاجت آسیو یِوان، تُہۍ ٲسۍزیو مےٚ خط لیکھان یا ٲسۍزیو مےٚ بُلاوٕ کران، وقتُک امیر المومنین آسہِ تُہنٛدِس دروازس پٮ۪ٹھ حٲضِر۔ قدر کیازِ اوسُکھ کران؟ یِمن اوس نسب رلان حضرت رسول اکرمن سۭتۍ۔ توے چھِ کتابن منٛز لیکھِتھ، دپان، اگر کُنہِ وتہِ اوس نیران حضرت عباس رضی اللہ تعالیٰ عنہ، یُس چچہِ باب اوس حضرت رسول اکرمن صلی اللہ علیہ وسلم، اگر فاروق اعظم صٲب گُرِس پٮ۪ٹھ سوار یا اوٗنٹس پٮ۪ٹھ سوار ٲسۍ آسان، تِم ٲسۍ بۄن وسان، سڑکہِ ٲسۍ لرِ روزان، یوٚتتھ تام نہٕ وتھ گُزران ٲسۍ، توٚتتھ تام ٲسۍ نہٕ سوارِ پٮ۪ٹھ کھسان۔ کُس عمر؟ ییٚمِس متعلق رسول رحمتو فرمو۔ اکہِ دۄہ چھُ مسجد نبویس منٛز کائناتُک پیغمبر حضرت رسول اکرم صلی اللہ علیہ وسلم، دٔچھنہِ دستہِ مبارکہٕ سۭتۍ کٔرٕکھ تھپھ سیدنا ابو بکر صدیق رضی اللہ عنہس، کھوورِ دستہِ مبارکہٕ سۭتۍ کٔرٕکھ تھپھ حضرت فاروق اعظم صٲبس، پتہٕ دِتُکھ درٕ دۄنوَیو دستہِ مبارکو سۭتۍ۔ پتہٕ فرموکھ، "ہکذا نبعث یوم القیامہ"۔ ترمذیس منٛز چھےٚ روایت۔ فرموکھ، "او میانیو یارو تہٕ میانیو صحابہٕ صٲبو، میانیو اُمتیو، گواہ روٗزِو، پگاہ ییٚلہِ روزِ محشرس منٛز أسۍ کھڑا کَرِ پروردگار، أسۍ آسو ییٚتھۍ حالتس منٛز، دٔچھنہِ دستہِ مبارکہٕ سۭتۍ آسہِ مےٚ تھپھ سیدنا ابو بکر صدیق صٲبس اور کھوورِ دستہِ مبارکہٕ سۭتۍ آسہِ مےٚ تھپھ سیدنا فاروق۔" یُتھ مقام چھُ، یُس از تہِ آرام ترٲوِتھ چھُ میٲنِس نبی سٕنٛدِس لرِ۔ تتھ روضے پاکس، یتھ روضے پاکس متعلق کائناتُک پیغمبر فرماوان، فرماو، "ما بین بیتی و منبری روضۃ من ریاض الجنہ۔" فرموکھ، میانہِ گرٕ پٮ۪ٹھ میٲنِس ممبرس تام یۄس سٲرٕے جاے چھےٚ، یہِ چھِ جنتُک باغ۔ یُس از تہِ جنتہٕ کِس باغس منٛز آرام ترٲوِتھ، یہِ شخصیت، ییٚمِس متعلق فرموکھ، "لو کان بعدی نبی لکان عمر۔" فرموکھ، اگر مےٚ پتہٕ کانٛہہ نبی آسہِ ہا، سُہ آسہِ ہا فاروق۔ یہِ تہِ چھےٚ ترمذی صحیح روایت۔ یُتھ عظمت وول، یُتھ بزرگی وول، یُتھ تھوٚد تہٕ بوٚڑ امیر المومنین۔ ییٚلہِ سیدنا عباس رضی اللہ عنہ اوس وٕچھان، یِم ٲسۍ نہٕ سوارِ پٮ۪ٹھ روزان سوار، سڑکہِ ٲسۍ روزان لرِ، یوٚتتھ تام یِم گُزران ٲسۍ، ادٕ ٲسۍ کھسان۔ یِمن تہِ آو عرض کرنہٕ، فرمووُکھ واپس، دوٚپکھ، ہے، تۄہہِ چھو نہٕ پتہ یہِ کم چھِ؟ یہِ چھُ سُہ، ییٚمِس چچہِ باب اوس ونان حضرت رسول اکرم۔ تہٕ اس لیے ییٚلہِ بوزان آسو کٲنٛسہِ متعلق، یہِ چھُ اہلِ بیتو منٛز، أمِس گوٚژھ دِلہٕ سۭتۍ تہِ قدٕر کرٕنۍ، زبانہِ سۭتۍ تہِ قدٕر کرٕنۍ۔